السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز بناوو أسۍ جیم، سُہ بناوو أسۍ ایپل جیم۔ اَمہِ خٲطرٕ أنۍ مےٚ یِم ژوٗنٛٹھۍ، ڈیلِشس ژوٗنٛٹھۍ، یِم کَرو أسۍ پیٖس، یِمن ہاوو تۄہہِ أسۍ کوٗتاہ زبردست سپیشل یَتھ بناوو جیم، یُس زَن آز وَنٛدَس چھِ زیادٕ پَہمَتھ پَسنٛد تہِ تہٕ بیٚیہِ چھِ یہِ صحت خٲطرٕ واریاہ بیٹر۔ یِمن کَرو أسۍ گۄڈٕنٮ۪تھ منٛز ژور پیٖس۔ بسم اللہ۔ یِتھ کٲٹھۍ۔ پَتہٕ کَرو أسۍ یِمن، اگر تُہۍ یژھِو، تُہۍ ہیٚکِو یَتھ دٮ۪ل زٔلِتھ تہِ، ویسے بہٕ ترٛاوَس دٮ۪ل، البتہ یہِ بیول کَڑہوس نٮ۪بر ییٚتھَس۔ کترے مےٚ، کوٚڑ یِمن یہِ بیول مےٚ سورُے نٮ۪بر۔ وۄنۍ ہاوٕ بہٕ تۄہہِ یَتھ کیٛاہ کَرو أسۍ ییٚمہِ پَتہٕ۔ یَتھ کَرو أسۍ وۄنۍ یَتھ منٛز لۄکٕٹۍ لۄکٕٹۍ پیٖس، یَتھ کڑایہِ منٛز۔ بسم اللہ۔ اَتھ یُس نیچرل کلر بہٕ اَنہٕ، سُہ اَنہٕ بہٕ یَتھ ییٚمہِ سۭتۍ، بیٖٹ روٗٹ سۭتۍ۔ یہِ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو یَتھ فُڈ کلر ترٛٲیِتھ، مگر فُڈ کلر چھُنہٕ تیوٗتاہ بیسٹ صحت خٲطرٕ کینٛہہ۔ أسۍ ترٛاوو اَتھ اَمہِ بدلہٕ یہِ۔ یہِ زٕلہون أسۍ گۄڈٕنٮ۪تھ، یہِ کَرہون أسۍ پوٗرٕ پٲٹھۍ صاف۔ تَمہِ پَتہٕ ہاوٕ بہٕ یہِ کِتھ کٔنۍ چھُ اَسہِ اَتھ منٛز استعمال کَرُن۔ زوٚل مےٚ یہِ اَصٕل پٲٹھۍ، یَتھ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ ماشاء اللہ، تُہۍ وٕچھِو یَتھ کوٗتاہ زبردست کلر چھُ، پَنُن نیچرل کلر۔ بسم اللہ۔ بسم اللہ۔ یَتھ گژھِ زبردست کلر تہِ یِیَس، بیٚیہِ چھُ یہِ صحت خٲطرٕ واریاہ بیٹر۔ اَتھ ترٛاوو أسۍ آبہٕ گِلاس اکھ۔ یَتھ دِمو أسۍ گرٛٮ۪کھ، یہِ گژھِ تھوڑا سافٹ ہیوٗ، تَمہِ پَتہٕ ہاوو بہٕ یَتھ کیٛاہ چھُ کَرُن۔ ماشاء اللہ، یِتھ کٔنۍ چھِ یَتھ گرٛٮ۪کھ دِنۍ۔ تُہۍ وٕچھِو، یِمو بیٖٹ روٗٹو کلر پَنُن ترٛاوُن، تہٕ کلر ہیٚکہِ چینج گژھُن۔ یَتھ گژھِ آب واریاہَن شرٛۄپُن، تَمہِ پَتہٕ ہاوٕ بہٕ یَتھ کیٛاہ چھُ کَرُن۔ ییٖتِس کالَس وَنہو بہٕ تۄہہِ یَتھ منٛز کیٛاہ چھُ بیٚیہِ پٮ۪وان ایڈ کَرُن۔ یِم چھِ سَبٕز ٲلہٕ پانٛژھ شےٚ، یِمَن کَڑو أسۍ یِم نٮ۪بَر دانہٕ، یِمَن بَناوو أسۍ پاوڈَر۔ بیٚیہِ چھِ یہِ دالچیٖن کَلمہٕ اَکھ زٕ، یہِ چھُ اوپشنَل دالچیٖن کَلمہٕ۔ بیٚیہِ لَگہِ یَتھ یہِ لیوٚمب، یَتھ لیٚمبِس کَڑو أسۍ رَس۔ بیٚیہِ ترٛاوہوس یِم وِنیگَر منٛز اَکھ چَمچہٕ۔ بیٚیہِ لَگہِ یَتھ کھَنٛڈ، کھَنٛڈ چھُ یَتھ پَننہِ ٹیسٹہٕ حِساب ترٛاوُن۔ ویسے چھُ یَتھ جیمَس لَگان زیادَے پَہمَتھ کھَنٛڈ۔ یوٗت کال تھاوو أسۍ یَتھ پوڈَر بَنٲیِتھ ٲلَن۔ یِم گٔے سافٹ، أسۍ کَڑو أسۍ ییٚمہِ منٛز یِم نٮ۪بَر، یِم بیٖٹ روٗٹ، یِمو دیُت پَنُن کَلَر۔ اگر تُہۍ یژھِو، اگر تۄہہِ پَسنٛد آسہِ، تُہۍ ہیٚکِو یہِ أتھۍ سۭتۍ مِکسَرَس منٛز کٔڑِتھ، مگر أسۍ کھالہوس یِم نٮ۪برٕے۔ اَمہِ سۭتۍ گژھِ اَکھ پرٛابلِم، اَمہِ سۭتۍ یی نہٕ اَتھ پَنُن فٕلیوَر، ایپل فٕلیوَر جیم کِہیٖنۍ تہِ۔ یَتھ یی اَمیُک فٕلیوَر، ییٚمیُک مُشُک یی اَتھ زیادٕ، مَزٕ تہِ لَگٮ۪س اَمہِ کُے۔ یہِ کوٚر اَسہِ ٹھنٛڈ، مگر پوٗرٕ گوٚو نہٕ یہِ ٹھنٛڈ کینٛہہ، یہِ گوٚو 50% ٹھنٛڈ۔ اَسہِ چھُ جلدی ویسے، اگر یہِ پوٗرٕ گژھِ ٹھنٛڈ، اَتھ گژھِ مِکسَرَس منٛز کَڑُن، تِکیٛازِ اَمہِ سۭتۍ چھُ مِکسَرُک جارٕچ واشل ہٮ۪کان لوٗز گٔژھِتھ۔ أسۍ کَڑو یَتھ مِکسَر جارَس منٛز یہِ۔ بسم اللہ۔ یہِ بَنوو اَسہِ یہِ، یَتھ گژھِ نہٕ زیادٕ زٲیُل گَنُن کِہیٖنۍ، یہِ گژھِ تھوڑا سا دَردَرا روزُن۔ یہِ کِتھ کٔنۍ تُہۍ ہیٚکِو وٕچھِتھ، یُتھ تۄہہِ آسہِ جیم بازرٕ کُٹھُن، یہِ گژھِ تِتھَے کٔنۍ بَنُن، زیادٕ گژھِ نہٕ یہِ زٲیُل بَنُن کِہیٖنۍ۔ أسۍ پھِرو یَتھ بانَس منٛز یہِ، بسم اللہ۔ یِتھَے کٔنۍ کَڑو أسۍ یہِ ہَن تہِ۔ یَپٲرۍ کِنۍ أنۍ مےٚ یِہوٚے کَڑٲے بیٚیہِ، یہِ ترٛاوو أسۍ أتھۍ منٛز یہِ جیم، بسم اللہ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن یَتھ کھَنٛڈ، بسم اللہ۔ کھنٛڈ سۭتۍ چھُ یہِ واریاہَس ٹایمَس روزان پرٛزٲرٕو کٔرِتھ، یہِ چھُ واریاہَس ٹایمَس روزان۔ بیٚیہِ چھُ اَتھ پٮ۪وان جیمَس زیادٕ پَہمَتھ کھنٛڈ استعمال کَرُن۔ کَرو أسۍ یہِ مِکٕس۔ یوٗتاہ یہِ کھنٛڈ یَتھ منٛز گَلہِ، تیوٗتاہ یی یَتھ زیادٕ زیادٕ کَلَر۔ یَتھ لٲج یہِ کہِ گرٛٮ۪کھ یِنۍ، ییٚتٮ۪ن ترٛاوو أسۍ یَتھ یِم دالچیٖن کَلمہٕ زٕ۔ یہِ چھُ ٹوٹل اوپشنَل، اگر تۄہہِ اَمیُک مُشُک آسہِ کھَران، تیٚلہِ ہیٚکِو تُہۍ یہِ سِکِپ کٔرِتھ۔ ویسے چھُ یہِ صحت خٲطرٕ اَصٕل، آز چھُ وَنٛدٕ۔ بیٚیہِ ترٛاوَس بہٕ یہِ دالچیٖن، یہِ ٲلَن ہُنٛد پوڈَر اَکھ چَمچہٕ لگ بگ۔ کَران مِکٕس۔ ماشاء اللہ، تُہۍ وٕچھِو، کھنٛڈ ترٛوو، اَکھ گوٚو یَتھ کَلَر تہِ بیٚیہِ ہَن فاسٹ، بیٚیہِ لوٚگ یہِ مۄٹنہِ تہِ۔ سون جیم چھُ 90% تیار۔ ییٚتٮ۪ن کھالو أسۍ یَتھ یہِ دالچیٖن یۄس ترٛٲومٕژ ٲس اَسہِ۔ ییٚمۍ کٔر پَنٕنۍ کٲم، یہِ کھالو أسۍ ییٚمہِ منٛز اَمہِ پوٚٹ۔ یَپٲرۍ اوس مےٚ یَتھ لیٚمبِس کوٚڑمُت یہِ جوٗس، یہِ ترٛاوو أسۍ ییٚتٮ۪تھ۔ بیٚیہِ ترٛاوہوس ییٚمہِ وِنیگَر منٛز اَکھ ٹھنٛڈ۔ اَمہِ سۭتۍ چھُنہٕ یہِ خراب ہٮ۪کان گٔژھِتھ کِہیٖنۍ، بیٚیہِ چھُ لانٛگ ٹایمَس روزان۔ کَرو أسۍ مِکٕس۔ یوٗتاہ یہِ ٹھنٛڈ گژھِ، تیوٗتاہ مَزٕ چھُ زیادٕ۔ یہِ چھُ لگ بگ لگ بگ تیار۔ اَتھ لَگن وۄنۍ 2-5 مِنَٹ بیٚیہِ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کوٗتاہ زبردست جیم بَنیو۔ یہِ گژھِ پوٗرٕ پٲٹھۍ ٹھنٛڈ۔ یہِ تھاوو أسۍ جارَس منٛز۔ جار گژھِ ڈرٛاے آسُن، بیٚیہِ گژھِ آسُن سُہ اِیر ٹایِٹ۔ یوٚتامَتھ مَتھو أسۍ اَتھ برٛٮ۪ڈَس تھوڑا سا۔ أسۍ کَرو یَتھ ٹیسٹ۔ ماشاء اللہ، یہِ چھُ زبردست گژھان۔ اگر یہِ بَچَس تھاوو لنچ باکسَس منٛز یا صُبحٲے دِموس برٛیک فاسٹَس منٛز، یہِ چھُ واریاہ صحت خٲطرٕ تہِ اَصٕل۔ بیٚیہِ چھُ خاص کر یہِ آز وَنٛدَس منٛز زیادَے پَہمَتھ علاج۔ یہِ گژھِ بَناوُن گَرِ پَنٕنۍ، سارنٕے ہِنٛدٮ۪ن گَرَن منٛز چھِ ژوٗنٛٹھۍ۔ یہِ تھاوو أسۍ یَتھ منٛز جارَس منٛز وۄنۍ۔ بسم اللہ۔ ماشاء اللہ، تُہۍ وٕچھِو یَتھ کوٗتاہ زبردست ٹیکسچر چھُ۔ بیٚیہِ چھَسو تۄہہِ بہٕ آز بیٚیہِ وَنان، سبسکرایب ٲسۍزیو کَران، ویٖڈیو چھِو وٕچھان، پَتہٕ چھِو نہٕ کَرنٕے سبسکرایب، سبسکرایب ٲسۍزیو کَران، بیٚیہِ ٲسۍزیو وَنان کمنٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے۔ ماشاء اللہ، تُہۍ وٕچھِو یہِ کوٗتاہ سپیشل جیم چھُ، تُہۍ وٕچھِو، ماشاء اللہ۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ تہِ کٔرِتھ بَناونَس، تُہۍ وٕچھزیو یہِ کوٗتاہ سپیشل مَزٕدار چھُ گژھان، ٹیسٹی تہِ چھُ، ہیلدی تہِ چھُ۔ بہٕ چھَسو بیٚیہِ اَکہِ لَٹہِ بہٕ وَنان، سبسکرایب ٲسۍزیو کَران، بیل آیکن دَبٲیزیو، بیٚیہِ ؤنۍزیو کمنٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔